بسم الله الرحمن الرحيم. يا رب صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. السلام علیکم ورحمۃ اللہ وبرکاتہ۔ عربٕکۍ تِم لُکھ یِم رسول پاک صلی اللہ علیہ وسلمن ہٕنٛدِ بعثت برونٛٹھ، بلکہ ٹوٹھ نبی صلی اللہ علیہ وسلم چھِ بچپنس منٛز 10، 12 یا 15 ؤری عمرِ مبارکہِ منٛز، اتھ منٛز تہِ اگر عربہٕ کٮ۪ن لُکن ہٕنٛز أسۍ فطرت وٕچھو، تتھ منٛز ٲس کینٛہہ خٲصیتہٕ واریاہ زیادٕ اہتمام سۭتۍ تِمن منٛز شٲمِل۔ مثال کے طور پر چاپلوسی کرٕنۍ، یہِ ٲسۍ نہٕ عربٕکۍ لوٗکھ زانان کینٛہہ۔ کٲنٛسہِ برونٛٹھ کن جُکنہٕ موٗجوٗب، تِمن مطلب کڑنہٕ موٗجوٗب تِہنٛز تعریٖف کرٕنۍ، امہِ نِش ٲسۍ عربٕکۍ لوٗکھ پاک۔ بے غیرتی ہُنٛد مظاہرٕ کرُن، امہِ نِش ٲسۍ عربٕکۍ لوٗکھ پاک، بلکہ غیرت مندانہ، جرأت مندانہ اقدامات کرنس منٛز ٲسۍ عربٕکۍ لوٗکھ مشہوٗر۔ مگر کینٛہہ بُرٲیی آسہٕ، یِم اکھ واریاہ زیوٗٹھ عرصہٕ عربہٕ کٮ۪ن لُکن کُنہِ رہنما بغٲر گُزورمُت اوس، ییٚمہِ وجہ سۭتۍ لۄکچن لۄکچن کتھن پٮ۪ٹھ شرارت کھسٕنۍ، لۄکچن لۄکچن کتھن پٮ۪ٹھ زہر کھسُن، لڑٲے کرنٕکۍ جذبات اُبرٕنۍ، یِم چیٖز ٲسۍ عربہٕ کٮ۪ن لُکن منٛز لبنہٕ یِوان۔ اوے موٗجوٗب چھِ ٹٲٹھِس نبی صلی اللہ علیہ وسلم ہٕنٛز عمرِ مبارک چھےٚ لگ بگ 15 ؤری، زٕ قبیلہٕ، قبیلہ قریش تہٕ قبیلہ قیس، یِمن پانہٕ ؤنۍ اختلاف گوٚو أکِس لۄکچہِ کتھِ پٮ۪ٹھ اور یِم آیہِ لڑٲے کرنس پٮ۪ٹھ دۄشوے آماد۔ قبیلہ قیس چھُ، یِمو کٔر گۄڈٕنیتھ قبیلہ قریشس پٮ۪ٹھ غلبہٕ حٲصِل اور تمہِ پتہٕ یۄس کعبۃ اللہٕچ حرمت ٲس، امیُک تہِ روٗدُکھ نہٕ خاطر خواہ تِمن سُہ احترام کینٛہہ۔ اور یتھ رٮ۪تس منٛز یہِ لڑٲے سپدے، یہِ رٮ۪تھ اوس اشہر حرم منٛز، اشہر ذی قعدہُک رٮ۪تھ۔ اشہر حرم منٛز ٲسۍ تِم رٮ۪تھ شٲمِل آسان کہِ یِمن منٛز عربٕکۍ لوٗکھ لڑٲے کرٕنۍ ناجٲیز ٲسۍ سمجھان۔ ییٚمہِ وجہ سۭتۍ اتھ لڑایہِ ناو پیوٚو حرب الفجار۔ اور ٹوٹھ نبی صلی اللہ علیہ وسلمن ہٕنٛز شمولیت اگر اتھ لڑایہِ منٛز وٕچھو، رسول پاک صلی اللہ علیہ وسلمو نہ چھُ زبانہِ مبارکٕکۍ وجہ سۭتۍ اتھ لڑایہِ منٛز کٲنٛسہِ تکلیف دِژمٕژ اور دستِ مبارک نِش تکلیف دِنۍ، یہِ ٲس بالکل، اتٮ۪تھ اوس نہٕ ذہن تصور تہِ ہیٚکہِ ہا نہٕ کٔرِتھ، سوٗنٛچِتھ تہِ ہیٚکہِ ہا نہٕ ٹٲٹھِس نبی صلی اللہ علیہ وسلمن ہٕنٛدِس بارس منٛز کانٛہہ تہِ تِژھ کتھ۔ واقعہ سپدیو یہِ کہِ ییٚلہِ یہِ لۄکٕٹ مۄکٕٹ لڑٲے شروع سپدے، ٹوٹھ نبی صلی اللہ علیہ وسلم ٲسۍ پننٮ۪ن پِترن سۭتۍ تیٖر دِوان تُلۍ تُلۍ پننٮ۪ن پِترن۔ امہِ کہِ وجہ سۭتۍ مؤرخینو اتھ واقعہس ٹائٹل دیُت، موضوع دیُت، حرب الفجار اور حلف الفضول میں شرکت، یعنی رسول اللہ صلی اللہ علیہ وسلم کی شرکت۔ نتہٕ چھُنہٕ ٹٲٹھِس نبی صلی اللہ علیہ وسلمن ہٕنٛدِ ذٔریعہٕ اتھ لڑایہِ منٛز حصہٕ دٲری تمہِ قٕسمٕچ۔ صرف بچپن کِس اتھ عالمس منٛز ٲسۍ پِترن تیٖر دِوان تُلۍ تُلۍ اور ٲخٕر کار گوٚو یہِ معاملہٕ بالکل بِہِتھ امنہٕ سۭتۍ، آسٲنی سۭتۍ۔ اتھ منٛز ؤتھۍ کینٛہہ عمر رسیدہ نیک لوٗکھ، یِہنٛزن مشورن ہٕنٛدِ وجہ سۭتۍ امہِ لڑایہِ ہُنٛد اختتام سپدیو اور ٹٲٹھۍ نبی صلی اللہ علیہ وسلمو پنٕنۍ یِم پِتٕر چھِ، زبیر بن عبد المطلب، یِہنٛدِ معاونت سۭتۍ کوٚر ٹٲٹھۍ نبی صلی اللہ علیہ وسلمو مظلومن خٲطرٕ، تِہنٛدِ اعانتہٕ خٲطرٕ، تِہنٛدِ مدتہٕ خٲطرٕ اکھ معاہدٕ تہِ۔ ییٚمہِ معاہدُک تذکرٕ انشاءاللہ یِنہٕ واجٮ۪ن ویڈیو منٛز کرو۔ آز یُتُے ہن، وما علینا الا البلاغ۔